BJP government at the center is desperate and at abrogating special states of Article 35A. As the students of Kashmir, we are very much concerned about Article 35A. What Article 35A is if it is gone from Kashmir? So the problem is that we are also gone. So there won't be any Kashmiri, there won't be any culture of ours. So it will be all wiped out. So that's why Article 35A must stay. ماردار گژھہِ قتل غارت گژھہِ اس لیے یہ چھُ پتہٕ پتہٕ آمُت یہِ گژھہِ روزُن بدستوٗر انشاء اللہ تہٕ امہِ خٲطرٕ چھِ أسۍ یہِ ہسا یہِ کانٛہہ تہِ قۄربٲنی دِنہٕ خٲطرٕ تیار جنہوں نے یہ ایکٹ لگایا ہوا ہے انہوں نے یہ سونچا ہے کہ یہ اس پہ میں کیوں لگاؤں کیونکہ آپ کو تو پتہ ہی ہوگا اس سارے دنیا کو پتہ ہے اس میڈیا کے ذریعے آپ کے چینل کے ذریعے یہ تو ایک متنازع خطہ ہے یہ تو زخموں میں پانی چھڑکنا ہو گیا پہلے ہم سے بات کریے پھر کیا کیا اٹھانا ہے وہ اٹھا لیجیے دے وانٹ ٹو چینج دی ڈیموگرافی اف جے این کے اینڈ دے وانٹ ٹو ریموو دی ہرڈلز ان دیئر وے بٹ دی میئر مینشن اف دی ایبروگیشن اف دس آرٹیکل از ڈسٹربنگ دی پیس ان دی سٹیٹ اگر یہ ہٹو اگر یہ کرو یہ دیکھ جو تو یہ تہِ گژھن خون خراب یہ تہِ گژھن خون خراب یہ تہِ روز نہٕ کٲشُر روزِ نہٕ سوال چھُ یہِ چھُ کٲشِر سخ زیور اکھ اس سے حالات اور بگڑ سکتے ہیں اس لیے یہ اچھا نہیں ہے اگر یہ آرٹیکل 35 ٹوٹ دا ہیئرنگ آف دا کیس شوڈ بی انڈیفینیٹلی پوسٹ پون بیکاز اٹ کین ڈسٹرب دی سچویشن ان کشمیر ایز وی آر دی اسٹوڈنٹس آف کشمیر وی آر ویری مچ کنسرن اباؤٹ اور اسٹڈیز اینڈ وی آر ویری مچ کنسرن اباؤٹ دی فیٹ آف دی آرٹیکل 35A تھینکس فار واچنگ ڈراپ اے لائک لیو اے کمنٹ اینڈ ڈونٹ فرگیٹ ٹو سبسکرائب